کیُتھ اتحاد اتفاقس متعلق کتھ کران۔ یہِ چھُ وٕنکیٚس مُشکل، اَسہِ چھُنہٕ پانہٕ ؤنۍ اتحاد اتفاقٕے گژھان۔ ٹھیٖک چھُ، اکھ چھُ، بہٕ چھُس، مطلب، مولوی صٲبس سۭتۍ عقیٖدت تھاوان، بیٛاکھ چھُ مسعود صٲبس سۭتۍ عقیٖدت تھاوان، بیٛاکھ چھُ آغا سید حسن صٲبس سۭتۍ، بیٛاکھ چھُ آغا سید حاجی صٲبس سۭتۍ، بیٛاکھ چھُ بیٚیہِ کُنہِ مکتبس سۭتۍ۔ مگر دیٖن چھُنہٕ اَسہِ کُنُے۔ امام زمان چھُنہٕ، امام صادق چھُنہٕ کُنُے، جناب زہرا چھُنہٕ کُنُے۔ تَتٮ۪ن چھُنہٕ اَسہِ اختلاف تھاوُن۔ اَتٮ۪ن پَزِ اَسہِ یَکسو روٗزِتھ اَتھ دیٖنچہِ رَزِ تھپھ کَرٕنۍ۔ اَسہِ پَزِ اَتٮ۪ن ماے تہٕ محبت سان روزُن۔ یِنہٕ واجیٚنۍ عیٖد امام زمان علیہ الصلوۃ والسلامس پتہٕ پرٕنۍ۔ بیٚیہِ بوٗزِن خۄدا جناب زہرا سٕنٛدِ توسُلہٕ سون امام کٔرِن سانہِ عہدِ ظہوٗر۔ وٕنکیٚنس چھُو تُہۍ دِوان نظر کہِ عالمس منٛز کیٛاہ حالت چھِ، دُنیاہس منٛز کیٛاہ حالت چھِ۔ خۄداوندِ مُتعالن چھُ مُطالبہٕ کوٚرمُت قرآنس منٛز اکھ اُمت۔ سٲنۍ نبیَن تہِ کٔر محنت مشقت زحمت تُجِن تاکہِ اُمت گژھِ اُمت واحدہ بنٕنۍ، اکھ اُمت بنٕنۍ، اکھ مُسلمان بنُن، یکُت گژھِ روزُن، برادری گژھِ روزُن، ماے تہٕ محبت گژھِ روزُن۔ یہِ یوٚژھ سٲنۍ نبیَن۔ اور سٲنۍ نبیَن کٔر زندگی اَتھ پٮ۪ٹھ صرف کہِ یہِ اُمت مسلمہ گژھِ نہٕ چھلہِ چھانٛگرِ گژھٕنۍ کینٛہہ۔ وٕچھ حظ، خۄدا کَتہِ چھُنہٕ؟ تُہۍ دِیِو تھوڑا بہت توجہ، خۄدا کَتہِ چھُنہٕ؟ اگر أسۍ مشرق کِنۍ چھُنہٕ حظ خۄدا؟ مغرب کَنۍ تہِ چھُ خۄدا، جنوٗب تہِ چھُ خۄدا، شُمال تہِ چھُ، ہیٚرِ تہِ چھُ خۄدا، بۄن تہِ چھُ خۄدا۔ خۄداوندِ مُتعال چھُ پرٛٮ۪تھ طرفہٕ چھُ پروردگارِ عالم۔ پروردگارِ عالم چھُ ہر سمت، ہر طرفہٕ چھُ پروردگارِ عالم۔ وٕچھ حظ، کانٛہہ ہیٚکہِ نہٕ ؤنِتھ کہِ خۄداوندِ مُتعال پروردگارِ عالم چھُ ییٚمہِ طرفہٕ۔ کانٛہہ ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ خۄداوندِ کریٖم چھُ مشرق کہِ طرفہٕ، جنوٗب کہِ طرفہٕ، شُمال کہِ طرفہٕ۔ نہ، خۄدا چھُ پرٛٮ۪تھ طرفہٕ۔ مگر تُہۍ وٕچھِو، اَسہِ کیٛازِ چھُ خۄداوندِ کریٖم وَنان، پَنُن نبی وَنان، نہ، تۄہہِ حظ چھُو خانہ کعبَس کُن بُتھ کٔرِتھ نٮ۪ماز بجا اَنٕنۍ، پَرٕنۍ۔ اَتھ چھُ اہم پیغامو منٛز یہِ، سُہ گوٚو یہِ کہِ اگر خۄداے سُنٛد حُکُم آسہِ ہے یَپٲرۍ تہٕ خۄش گٔژھِو تَپٲرۍ پٔرِو نٮ۪ماز۔ گوٚو، أڑۍ پَرہَن یَپٲرۍ، اجماع آسہِ ہے، جماعت آسہِ ہے کُنی، گوٚو أڑۍ پَرہَن یَپٲرۍ، أڑۍ پَرہَن یَپٲرۍ، أڑۍ پَرہَن، گژھِ ہے نا چھَلہٕ چھانٛگرِ؟ نہ، اَتھ چھُ پروردگارِ عالم دَپان، نہ، یِم گژھن یَکسو۔ رجوع کرِ، سجدٕ کرِ۔ خۄدایَس چھُ یِہوٚے اتحاد پسنٛد۔ تتٮ۪ن چھُ خۄداوندِ کریٖمن ووٚنمُت کہِ خۄداے سٕنٛز رز رٔٹِو، مُتحد روٗزِو، برادری کٔرِو۔ یہِ چھُ مُطالبہٕ قرآن، سٲنِس نبی سُنٛد تہِ چھُ یِہوٚے مُطالبہٕ۔ تُہۍ وٕچھِو، قرآن چھُ وَنان کہِ اگر أکِس مُسلمانَس دگ آسہِ، بیٛاکھ گژھِ دگ کَرُن محسوٗس۔ اگر أکِس مُسلمانَس مُشکِل آسہِ، بیٛاکھ مُسلمان گژھِ کَرُن یہِ مُشکِل محسوٗس۔ وٕچھ حظ، سون نبی چھُ فرماوان، سون اِمام چھُ فرماوان، "مثل اخوین مثل یدین"، زٕ مُسلمان بٲے، زٕ شیعانِ حیدر کرار چھِ بمثلِ زٕ اَتھٕ زٕ۔ مثل اخوین مثل یدین، زٕ مُسلمان بٲے چھِ بمثلِ زٕ اَتھٕ زٕ۔ یغسل احدہما الاخر، یِتھ پٲٹھۍ یہِ اَتھٕ چھُ ییٚمہِ اَتھٕچ نجاست دوٗر کران، یہِ اَتھٕ چھُ ییٚمہِ اَتھٕچ نجاست دوٗر کران، تِتھے پٲٹھۍ گژھِ اکھ مُسلمان بوے بیٚیِس مُسلمان سٕنٛدٮ۪ن مُشکِلاتن آسان کرُن یا تٔمۍ سٕنٛدٮ۪ن عٲبن پردٕ پوشی کرُن۔ یہِ چھُ مُسلمان۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ وٕنکیٚنَس لُکہٕ لَچھ مورُکھ آس پاس زیادَے وٕنکیٚنَس فلسطیٖنَس منٛز، غازاہَس منٛز۔ مگر تمام عربستان، مُسلمان مُلک چھُ وٕنکیٚنَس تماشہٕ وٕچھان۔ اکھ مُسلمان مُلک چھُ سُہ ایران، یُس وٕنکیٚنَس تِہنٛدِ دِفاع خٲطرٕ چھُ کٲم کران۔ یہِ چھُ بے مذہب ملت، جذبات یکسو ترٲوِتھ۔ اگر ایرانس منٛز سُنی نظام تہِ آسہِ ہے، اہل سنت نظام آسہِ ہے، أسۍ ہٮ۪کو تَمہِ وِزِ تہِ یی ؤنِتھ کہِ ایران ہسا چھُ سُہ مُلک یُس مُسلمانن ہٕنٛدِس دِفاعس منٛز چھُ کٲم، نہ کہِ وۄنۍ زبٲنۍ سۭتی یوت چھُ بیان دِوان، بلکہِ زبٲنۍ سۭتۍ یوت چھُنہٕ بیان دِوان، بلکہِ ہر رنگ چھُ تِمن مدد کران، اصلاح، سفارتی طور، یہِ حظ یہِ پونٛسن ہٕنٛدِ ذٔریعہٕ، ہر رنگ چھُ ایران یِمن مظلوٗمن مدد کران۔ دُنیاہس منٛز اگر تُہۍ وٕچھِو، وٕنکیٚس ساروی کھۄتہٕ زیادٕ یتیٖم کتہِ چھِ؟ تِم آسن فلسطیٖنس منٛز، غازہس منٛز، یا شامس منٛز، بحرینس منٛز، یمنس منٛز، یا لُبنانس منٛز۔ ساروی کھۄتہٕ بٔڑ کثرت جمع یتیٖمن ہٕنٛز، بے کثرت تہٕ لاچارن ہٕنٛز۔ ییٚلہِ کہِ مُسلمان مُتحد گٔژھِتھ گژھِ ہے یِمن مُسلمانن خٲطرٕ آواز تُلُن، تتھ چھُ بیٚکہِ طرفہٕ أسۍ وٕچھان یِہوٚے، یِمے مُسلمان مُلک، چاہے سُہ عرب چھُ، ترکی چھُ، جارڈن چھُ، یِم باقٕے مُلک، یِم چھِ وٕنکیٚنس دوستانہ تعلقات تھٲوِتھ اسرائیلس سۭتۍ تہِ تہٕ امریکہس سۭتۍ تہِ۔ نہ کہِ وۄنۍ دوستانہ تعلقات تھٲوِتھ، بلکہِ سیوٚد چھُ تران فِکرِ کہِ یِم چھِ تِہنٛدۍ غلام بنیمٕتۍ۔ کانٛہہ کتھا چھِنہٕ یِم کران یِمن مُسلمانن ہٕنٛدِ خٲطرٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، یُتھ چھُ ظُلُم۔ فلسطیٖن کٮ۪ن بچن نہ چھُ دوا، نہ چھُ لباس۔ یُتُے یوت نہٕ کینٛہہ، وۄنۍ مول موج روو تِمن۔ تِمن بِچارٮ۪ن چھُ، تُہۍ وٕچھِو، پرسُکِس ؤریَس منٛز یِم بچہٕ ٲسۍ شاہانہ لباس لٲگِتھ ٲسۍ پرُس ؤریَس منٛز۔ شاہانہ لباس اوس تِمن بچن لٲگِتھ، مٲلِس ماجہِ سۭتۍ ٲسۍ۔ عیٖز چھِ تِم مٲلِس ماجہِ زندگی بسر کران۔ یہِ چھِ حالت۔ تِمو بچو ییٚلہِ نہٕ یِمن مول موج اوس تھاوان، یتھ عیٖز پٮ۪ٹھ اوس تِمن مول تھاوان واریاہ نعمژٕ برونٛہہ کنہِ، نٔے نٔے لباس۔ یتھ عیٖز پٮ۪ٹھ اوس تِمن مول نعمژٕ انان، مٮ۪وٕ انان، مگر یتھ عیٖز پٮ۪ٹھ تِم بچہِ، تِمن چھُ پٮ۪وان گاسہٕ کھیوٚن۔ تِمن بچن چھُنہٕ لباس، تِمن بچن چھُنہٕ امنٕچ جاے۔ مگر کٲنٛسہِ أکِس مُسلمانس چھُنہٕ غٲرتھا گژھان، نہ عربس، نہ یِمن نام نہاد مُسلمان ممالکن، یِمن چھُنہٕ غٲرت گژھان کہِ کم سے کم تُہۍ وٕچھِو، یہِ اوس یومِ قدس، چلو، یِمن چھُنہٕ یومِ قدسس سۭتۍ کیٛاہ سا، یہِ چھُ امام خمینین ووٚنمُت، مہٕ تھٲیِو اَتھ سۭتۍ، مگر بدل کانٛہہ دۄہ کٔرِو، یِہِنٛدِ خٲطرٕ کٔرِو احتجاج۔ وٕچھ حظ، چلو، اختلافات چھِ پننہِ جایہِ۔ أسۍ دِمو کٔشیٖرِ ہٕنٛز یہِ حالت وٕچھتو تُہۍ۔ سٲنۍ اہلِ سنت بٲے واریاہ چھِ تِم اظہار افسوس چھِ کران، مگر احتجاجی ریلی چھِنہٕ کڑان، یِتھ پٲٹھۍ زن یو شیعو کوٚڑ احتجاجی ریلی۔ مگر کیٛاہ حظ، یہِ چھِ پتے میسیج آمٕژ دِنہٕ۔ یعنی اکھ طبقہٕ چھُ اتھ احتجاج کران یِمن ہٕنٛدِس ظُلمس خلاف، بیٛاکھ طبقہٕ چھُنہٕ کران اتھ ظُلمس خلاف احتجاج کِہیٖنۍ۔ ادٕ وٕچھ حظ، یہِ چھُنہٕ أتی یوت رُکِتھ کینٛہہ۔ کانٛہہ دَپہِ، یہِ ظُلُم چھُ وٕنکیٚنَس چلان فلسطیٖنَس منٛز، یا یہِ ظُلُم چلان وٕنکیٚنَس بحرینَس منٛز، یمنَس منٛز، تہٕ یہِ پھٔہلہِ نہٕ باقین جاین کِہیٖنۍ۔ نہ، یہِ پھٔہلیو۔ وۄنۍ چھِ یِم وٕچھان آے ترٛاے۔ وۄنۍ چھِ یِم وٕچھان، أسۍ کِتھ پٲٹھۍ کرو گۄڈٕ یِم تقسیٖم۔ شیعہ سُنی کرون الگ، پتہٕ تگہِ أمِس آرام سان گانٛٹھ ترٛاوٕنۍ۔ سۄ گانٛٹھ نی پتہٕ لۄکٹِس پوٗتِس تہِ تہٕ سۄ نی بٔڑِس پوٗتِس تہِ۔ البتہ گۄڈٕ چھِ یِم کوٗشِش کران، اکھ پوٗت کڑون الگ، بیٛاکھ پوٗت کڑون الگ۔ ہیٚتمٕتۍ چھِ کڑٕنۍ۔ مقصد چھُ اَکُے أمِس گانٛٹہِ، ہُہ پوٗت تہِ کھیوٚن، یہِ پوٗت تہِ کھیوٚن۔ یہِ مہٕ ؤنِن، لۄکُٹ پوٗت مہٕ ؤنِن یہِ کہِ، لۄکُٹ پوٗت مہٕ ؤنِن یہِ کہِ، لۄکٹہِ مےٚ کھیٚیہِ تہٕ بٔڑِس ترٛایہِ یَلہٕ، بٔڑِس تہٕ لۄکٹِس کھیٚیہِ تہٕ مےٚ ترٛایہِ یَلہٕ۔ نہ، گانٛٹہِ ہُنٛد مقصد چھُ لۄکُٹ تہِ کھیوٚن، أمِس آگر پٔشنہِ ہٕنٛز دٔلیٖل۔ لہذا شیعہ دَپہِ نہٕ بہٕ چھُس محفوٗظ سُنیَس رَٹان، سُہ ہیٚکہِ نہٕ ؤنِتھ کہِ بہٕ چھُس محفوٗظ رَٹان، نہ، بلکہِ چھُس کانٛہہ دَپہِ اَسہِ، ہے، ایرانَس کۄس چیٚٹۍ چھِ؟ یہِ چھُ وٕنکیٚنَس فلسطیٖنَس منٛز سُنی بَسان چھُ۔ ایرانَس کۄس چیٚٹۍ چھِ؟ ییٖژاہ قۄربٲنی، پَنُن پان دی قۄربان، پَنُن پان دی رَتہٕ چھَپہِ۔ سید حسن نصراللہ چھُ رحمتہ اللہ علیہ، تٔمِس چھُ یہِ حظ یہِ نموٗنَے عمل، تٔمِس چھُ ہیٖرو دی قۄربان۔ کیٛاہ ضروٗرت چھِ؟ نہ، قرآن چھُ اَسہِ یہِ تقاضہٕ کران، اگر کُنہِ جایہِ مُسلمان ٲسی ظُلمَس منٛز، ژٕ گژھ وۄتھ، آواز دِ، مدد کر تٔمِس مظلوٗمَس۔ امیر المومنین کیٛاہ چھُ ونان؟ "کونوا للظالم خصما وللمظلوم عونا۔" امیر المومنین کیٛاہ چھُ ونان؟ اگر ہا کُنہِ جایہِ ظٲلِم ٲسِن، ظٲلمَس خلاف وۄتھ، مظلوٗمَس کر مدد۔ یہِ چھُ مولا فرماوان۔ تیٚلہِ ہیٚکہِ نہٕ ایران دعویٰ کٔرِتھ کہِ مےٚ چھُ نظام اسلٲمی۔ تیٚلہِ چھُنہٕ نظام اسلٲمی، اگر سُہ مُسلمانن وٕنکیٚنس دفاع کرنہٕ کِہیٖنۍ، مُسلمانن حقس منٛز کتھ کرنہٕ کِہیٖنۍ، تیٚلہِ کُس نظام چھُ سُہ؟ گوٚو یہِ چھُ تیٚلہِ امیر المومنین سُنٛد نظام، ییٚلہِ سُہ مُسلمانن وٕنکیٚنس دفاع تہِ چھُ کران، مدد تہِ چھُ کران۔ اور یِہے ذمہٕ دٲری چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان مُلکس، نہ کہِ سعودی عربٕکۍ پٲٹھۍ ڈانس تہِ یَلہٕ، شراب تہِ یَلہٕ، بدکٲری تہِ یَلہٕ، سورُے یَلہٕ، مگر مُسلمانن ہٮ۪کن نہٕ مدد کٔرِتھ، اسرائیلس خلاف ہٮ۪کن نہٕ ریلی کٔرِتھ کِہیٖنۍ۔ یہِ کۭژاہ یہِ حظ یہِ غُلٲمی چھِ۔ مگر مےٚ کوٚر عرض کہِ یہِ رُکہِ نہٕ وۄنۍ أتی کینٛہہ، یہِ نوسوٗر پھٔہلیو جایہِ جایہِ۔ تُہۍ وٕچھِو ہندوستانس منٛز چھُ وٕنکیٚس مسجد ٹارگیٹ گژھان، امام بار تہِ گژھان ٹارگیٹ۔ مرجع تہٕ مجتہد ونان کہِ اہل سنت باین سۭتۍ چھُ تۄہہِ اختلاف۔ اَسہِ چھُ اختلاف واریاہن مسٲیلاتن منٛز۔ تتٮ۪ن چھُ اَسہِ مجتہد ونان کہِ نہ ہا، ژےٚ چھِ اتُتھ وٕنکیٚنس وقتٕچ ضروٗرت، ژٕ کر یِمن سۭتۍ اتحاد اتفاق۔ فٲیدٕ تہِ چھُ اَسہِ أتھۍ منٛز، ضروٗرت تہِ چھِ یِہے۔ ییٚتٮ۪ن اَسہِ مجتہد یہِ چھُ ونان، تتٮ۪ن کرو أسۍ پننِس پانس ساتھ۔ ییٚتٮ۪ن سون مجتہد شیعہ سنی اتحاد اتفاقس پٮ۪ٹھ زور دِیہِ تہٕ شیعن کۭژاہ چھِ پانہٕ ؤنۍ اتحاد اتفاقٕچ ضروٗرت؟ شیعن کۭژاہ چھِ پانہٕ اتحاد اتفاقٕچ ضروٗرت؟ گوٚو حدٕ کھۄتہٕ زیادٕ چھُ۔ گۄڈٕ شیعس پزِ گۄڈٕ پانس اتحاد اتفاق کرُن، پتہٕ پزِ أمِس نیٚبرٕ کنہِ نیرُن ہُتھ اتحاد اتفاقس متعلق کتھ کرٕنۍ۔ وٕچھ حظ، یہِ چھُ وٕنکیٚس مُشکِل، اَسہِ چھُنہٕ پانہٕ ؤنۍ اتحاد اتفاقٕے گژھان۔ ٹھیٖک چھُ، اکھ چھُ، بہٕ چھُس مطلب مولوی صٲبس سۭتۍ عقیٖدت تھاوان، بیٛاکھ چھُ مسعود صٲبس سۭتۍ عقیٖدت تھاوان، بیٛاکھ چھُ آغا سید حسن صٲبس سۭتۍ، بیٛاکھ چھُ آغا سید حاجی صٲبس سۭتۍ، بیٛاکھ چھُ بیٚیہِ کُنہِ مکتبس سۭتۍ۔ مگر دیٖن چھُنہٕ اَسہِ کُنُے۔ امام زمان چھُنہٕ، امام صادق چھُنہ کُنُے، جناب زہرا چھُنہ کُنُے۔ تَتٮ۪ن چھُنہٕ اَسہِ اختلاف تھاوُن۔ اَتٮ۪ن پَزِ اَسہِ یَکسو روٗزِتھ اَتھ دیٖنچہِ رَزِ تھپھ کَرٕنۍ۔ اَسہِ پَزِ اَتٮ۪ن ماے تہٕ محبت سان روزُن۔ شدت پسندی، ذٲتی مفادات، ذٲتی اختلافات یَکسو ترٛٲوِتھ، دُشمنَس نہٕ دیُن وار کینٛہہ کہِ اَکھ دُشمن خدا نخواستہ اَسہِ پگاہ ذلیل و خوار کَرِ۔ دیٖن کٮ۪ن معاملاتن منٛز ہیٚکہِ نہٕ مےٚ سٲنۍ فاطمہ زہرا کیٛاہ چھِ اَسہِ مُطالبہٕ کران، یِمن چیٖزن کُن چھُ توجہ دیُن۔ اگر مےٚ پنُن پان، پنُن عیال، پنُن نسل یِنہٕ والہِ طوٗفان نِش چھُ بچاوُن، تیٚلہِ چھُ اَسہِ تمام شیعہ گۄڈٕنیتھ اتحاد اتفاق کٔرِتھ، مضبوٗط بٔنِتھ، پتہٕ شیعہ سنی اتحاد اتفاق کٔرِتھ، تیٚلہِ ہٮ۪کو أسۍ پنُن یِنہٕ وول نسل بچٲیِتھ، أسۍ ہٮ۪کو یِنہٕ وٲلِس وقتس منٛز پنُن دفاع کٔرِتھ یا پننٮ۪ن یِمن اثاثن ہُنٛد دفاع کٔرِتھ۔ نتہٕ اگر أسۍ اختلافات روٗد جٲری، زانُن گژھِ کہِ یِنہٕ وٲلِس وقتس منٛز آسہِ امہِ کھۄتہٕ زیادٕ تباہ تہٕ بربٲدی۔ لہذا یتھ عیٖز پٮ۪ٹھ منٛگو أسۍ مولا امام زمان علیہ الصلوۃ والسلامس، اَسہِ کر یُس نظرِ عنایت، أسۍ گژھو روزٕنۍ سٲری اتحاد وتواصوا بالصبر۔ بسم الله الرحمن الرحيم. بر محمد وآل محمد صلوات۔ بسم الله الرحمن الرحيم. الحمد لله الذي ذكره شرف للذاكرين وشكره فوزا للشاكرين وطاعته نجاة للمطيعين. الصلاة والسلام على سيدنا ونبينا أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. أما بعد. یِتھ پٲٹھۍ زَن پَتھ کُن تہِ تۄہہِ بوٗزوٕ، اوترٕ پٮ۪ٹھ تہِ ووتوٕ بوزان، سُہ گوٚو زکوٰۃ فطرہ۔ تہٕ زکوٰۃ فطر یُس چھُ، اول کرٕ ییٚتٮ۪ن تُہُنٛد اشتباہ بہٕ دوٗر۔ بعض چھِ مسلہٕ پرٛژھان یہِ کہِ در شکمِ مادر یُس بچہِ چھُ، آیا تٔمِس چھا زکوٰۃ فطر کڑُن؟ نہ، تٔمِس چھُنہٕ کڑُن کینٛہہ، یُس ماجہِ ہٕنٛدِس شِکمس منٛز آسہِ بچہِ۔ اس لیے کہِ تٔمِس چھُنہٕ وُنہِ یتھ دُنیاہس سۭتۍ تعلق کینٛہہ۔ تَمہِ کِنۍ چھُ مرجع مُجتہد سٕنٛدۍ وَنان، أمِس چھُنہٕ وٲجِب کَرُن کینٛہہ۔ تَمہِ پَتہٕ چھُ زکوٰۃ فطر یُس چھِ أسۍ کَڑان، یہِ چھُ پرٛٮ۪تھ أکِس پٮ۪ٹھ وٲجِب، چاہے سُہ روزدر روٗزتن یا روزدر مت روٗزتن۔ کفارٕ چھُ تس پٮ۪ٹھ وٲجِب یُس عمدن تہٕ قصدن روزٕ کرِ، صحت تہِ آسٮ۪س، موقعہٕ تہِ آسٮ۪س، مگر عمدن تہٕ قصدن کرِ، تٔمِس چھُ کفارٕ۔ 60 غلام کرٕنۍ، یا چھُ اکھ غلام کرُن، 60 مسکیٖنن دیُن بتہٕ۔ تہٕ تَمہِ پتہٕ نتہٕ چھُس أکِس دۄہس عوض کٔژ دۄہ دَرٕنۍ؟ 60 یا 61 دۄہ أکِس دۄہس عوض۔ وۄنۍ اگر یہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، آمُت وننہٕ کہِ تیٚلہِ چھُس کفارٕ دیُن 3.5 کویِنٹل توٚمُل، تقریٖباً چھُ 50-60 ساس رۄپیہِ سُہ واتان۔ گوٚو یُس عمدن تہٕ قصدن آسہِ دُلۍ کھاو روٗدمُت، تٔمِس چھُ وٲجِب سپدان یِم 50-60 ساس رۄپیہِ کڑٕنۍ، تِم دِنۍ تٔسۍ یَس زکوٰۃ فطر چھُ لگان۔ بیٚیہِ چھِ بعض یہِ تہِ، أڑۍ حضرات وٕچھ مےٚ پٮ۪ٹھ کران فون، تِمو اوس سوال پرٛژھمُت، اکھ اوس وَنان کوترن تہِ چھا کَڑُن زکوٰۃ فطر؟ أڑۍ ٲسۍ وَنان گٲو چھا کَڑُن زکوٰۃ فطر؟ وٕچھ حظ، گٲو چھُنہٕ زکوٰۃ فطر کَڑُن، نہ چھُ کوترَنٕے کَڑُن۔ یہِ چھُ اِنسانَس کَڑُن زکوٰۃ فطر۔ یہِ گٔے، بہرحال، خُمُس کڑنس منٛز چھِنہٕ یِم کھوژان۔ خبر یِم زکوٰۃ فطر کیٛاہ خوفا چھُ؟ نتہٕ چھُ خُمُس تہِ چھُ وٲجِب، زکوٰۃ تہِ چھُ وٲجِب۔ خُمُس چھُ آرام سان کھٮ۪وان، زکوٰۃ فطرس چھُ کھوژان۔ بیٚیہِ چھُ بیٛاکھ چیٖز، زکوٰۃ فطر چھُ، اگر بچہِ چھُ تُہُنٛد آسہِ، تٔمِس چھُ أکسٕے جایہِ وٲجِب، یا تُہۍ چھِو پانہٕ أکسٕے جایہِ چھُ زکوٰۃ فطر وٲجِب۔ تُہُنٛد بچہِ زن آسہِ ماتامال، تُہُنٛد بچہِ زن آسہِ مطلب ماتامال، تٔمِس چھُ ییٚتہِ چھُ اَتھ شبس منٛز دُشوٕنی جاین چھُنہٕ زکوٰۃ فطر کڑُن کینٛہہ۔ شبس منٛز، یُس اتھ شبس منٛز کُنہِ جایہِ امہِ گرُک بٲژ بنہِ۔ بیٚیہِ چھُ یہِ تہِ بڑٕ بعضن جاین اشتباہ کہِ أڑۍ چھِنہٕ مسجد منٛز بہران امہِ دۄہ افطار تہِ نِنس، یا کانٛہہ چھُنہٕ بہران پننہِ گرِ کٲنٛسہِ افطار کرناونس کینٛہہ، کیٛاہ سا مےٚ ما کھسہِ زکوٰۃ فطر؟ اصلی چھِ سٲنۍ مرجع ونان کہِ افطار کرنہٕ سۭتۍ چھُنہٕ زکوٰۃ فطر کھسان کینٛہہ، نہ چھُ مسجد منٛز کرنٲوتن یا گرِ کرنٲوتن افطار۔ بہرحال، یہِ چھُ وۄنۍ، یہِ گوٚو یَوَے پٮ۪ٹھ یہِ مسلہٕ ایجاد۔ کاش گۄڈٕنِکۍ دۄہ پٮ۪ٹھ اَتھ یہِ حظ یہِ سَنہٕ ہن۔ وۄنۍ یَتھ شخصَس باسہِ مےٚ حظ چھُ، یُس دُلۍ کھاو آسہِ روٗدمُت رٮ۪تَس، ییٚلہِ أمِس پَتہ چھُ مےٚ حظ چھُ 50-60 ساس رۄپیہِ کَڑٕنۍ کفارٕ، مُمکِن چھُ اگر أمِس خوف آسہِ گوٚمُت، یہِ آسہِ دَپان کاش بہٕ آسہٕ ہا روزدَرٕے روٗدمُت، تِکیٛازِ 50-60 ساس چھُنہٕ مۄکھوٚل کَتھ۔ وۄنۍ یُس کھٮ۪نہٕ وول آسہِ، سُہ دَپہِ بہٕ چھُس خُمُس تہِ کھٮ۪وان، بہٕ کھٮ۪مہٕ یہِ تہِ۔ لہذا تٔمِس چھِ ہِشی کَتھ۔ بہرحال، وۄنۍ چھُ زکوٰۃ فطرُک تصرُف۔ وٕچھ حظ، اَتھ چھُ آمُت گۄڈٕنٮ۪تھ سٲنۍ مرجع مُجتہد وَنان کہِ اگر ژےٚ رِشتہٕ دارَس منٛز چھِ کانٛہہ مُستحق، تٔمِس دِ زکوٰۃ فطر۔ ہمسایہِ منٛز چھِ کانٛہہ یہِ حظ یہِ مُستحق، تٔمِس دِ زکوٰۃ فطر۔ پانہٕ تہِ چھُ اِنسانَس خۄدایَن عقل تھٲومٕژ کہِ کُس چھُ مُستحق۔ یہِ چھُنہٕ ضروٗری وۄنۍ بہٕ ہٮ۪مہٕ تٔمِس سرٹِفکیٹ۔ مےٚ چھُ وٕچھُن کۄس آمدٔنی، کَمہِ آیہِ خرچہٕ، کیٛاہ چھُ خۄدا رٔچھِنۍ امام حُسینٕنۍ پَژھ، کَس کُس دود چھُ، گُزارٕ کَمہِ آیہِ چھُ، بہٕ ہٮ۪کہٕ أمِس زکوٰۃ فطر دِتھ۔ تَمہِ پَتہٕ ہیٚکہِ زکوٰۃ فطر اگر أمِس باسہِ یِمَن جایَن یَتھ ضروٗرت چھِ زکوٰۃ فطر، سُہ گوٚو معارف العلوم۔ معارف العلومس منٛز چھُ وٕنکیٚنس بچہِ، تِمن چھُ اجازت تہِ، تُہۍ ہیٚکِو پنُن زکوٰۃ فطر معارف العلومس دِتھ، تاکہِ تِم بچہِ اصل پٲٹھۍ تعلیٖم حٲصِل کرن تہٕ خۄداوندِ کریٖم تِمن بچن علمِ نوٗر عطا کرِ۔ پرٛٮ۪تھ کُنہِ جایہِ ییٚتہِ سٲنۍ بچہِ چھِ پران، تِمن خۄداوندِ کریٖم علمِ نوٗر، یِمن تہِ کٔرِن علمِ نوٗر عطا۔ اگر کانٛہہ یژھِ معارف العلومس زکوٰۃ فطر دیُن، یا تہِ ہیٚکہِ سُہ دفتر سۭتۍ رٲبطہٕ کٔرِتھ، نتہٕ ہیٚکہِ سُہ مےٚ اَتھِ دِتھ، بہٕ تہِ ہیٚکہٕ اصل پٲٹھۍ رٔسیٖد دِتھ۔ تَمہِ پَتہٕ بیٚیہِ اگر تُہٕنٛدِ نظرِ، مےٚ کوٚر گۄڈَے عرض کہِ اگر تۄہہِ ہمسایَس منٛز چھُ کانٛہہ مُستحق، رِشتہٕ دارو منٛز چھُ کانٛہہ مُستحق، تُہۍ ہیٚکِو تیٚلہِ گۄڈٕ دِتھ زکوٰۃ فطر تِمن۔ وآخر دعوانا أن الحمد لله رب العالمين۔ خدایا بحق محمد و آل محمد سون یہِ سَمُن منٛگُن پَرُن کر قبوٗل۔ خدایا شرف قبولیت کر اتھ مجلس عطا۔ ہم جماعت کر حج بیت اللہ زیارت ائمہ معصومین نصیب۔ خدایا وسیلہ شفیع بیمارِ کربلا یتھ مجلس منٛز یِم بیمار چھِ آسان، سارنٕے کر شفای کلی عطا۔ خدایا صحت کامل کر عطا۔ خدایا مرض مہلک نِش تھاو محفوظ۔ یتھ مجلس منٛز، یتھ محلس منٛز، یتھ گامس منٛز یِم بیمار، سانٮ۪ن گرن منٛز یِم بیمار چھِ، خدایا شفای کلی، صحت کامل کرُکھ عطا۔ خداوندا کُلہِ مومنین خانہٕ حاضری خانہٕ کرُکھ بجت آباد۔ خداوندا یہِ محلہٕ، یہِ گام، یہِ علاقہٕ کرُن بجت آباد۔ خدایا ہم جماعت کر سانٮ۪ن مشکلاتن آسان۔ خدایا امام زمان علیہ الصلوۃ والسلام سُنٛد توسل۔ بے روزگارن کر روزگار عطا، بے اولادن کر اولاد عطا۔ خدایا بحق مولا حسین علیہ الصلوۃ والسلام، خدایا امام حسین پاک سٕنٛدِس مرضس کر شفای کلی عطا۔ سانٮ۪ن گرن کر رحمت تہٕ برکت عطا۔ ییٚمہِ خانہ خداے کہِ پاس سانٮ۪ن گرن کر رحمت تہٕ برکت خوشحالی عطا۔ خدایا بحق یِم کورِ نکھوس نش تِم کرُکھ بجت آباد۔ خدایا بحق محمد و آل محمد ظلم تہٕ ظٲلِم کر فنا، امریکہ اسرائیل کرُن فنا، ایران، عراق، شام، بحرین، یمن، لبنان، باقی مظلوم نصرت، پارا چنار ہیتھ نصرت تہٕ فتح کرُکھ عطا۔ خدایا سون امام کرُن سانہِ عہد ظہور۔ بسم الله الرحمن الرحيم، والعصر.